بسم اللہ الرحمن الرحیم۔ کلاس سِکِستھ اِنٛگلِش۔ تہٕ گوٚبریو، اَتھ چھِ أسۍ، پٔر اَسہِ اوترٕ اَتھ یہِ پویِم، یَتھ زَن ناو چھُ ووکیشَن۔ اَمیُک معنی ووٚن مےٚ تۄہہِ، ووکیشَن کَتھ چھِ وَنان؟ ووکیشَن گوٚو پیشہٕ، کانٛہہ کٲم کَرٕنۍ۔ تہٕ اَتھ پویمہِ منٛز وٕچھِو تۄہہِ کہِ اَکھ بَچہٕ یُس سکوٗل چھُ گژھان، یہِ کیٛاہ چھُ وَتہِ وَتہِ وٕچھان؟ یہِ چھُ مُختٔلِف لوٗکھ وٕچھان، مُختٔلِف کامہِ کَران، تہٕ یہِ چھُ وَنان کہِ کاش بہٕ تہِ آسہٕ ہا یِہِنٛدے پٲٹھۍ آزاد تہٕ فرٛی آسہٕ ہا بہٕ، تہٕ نہ چھُ یِمَن کانٛہہ پرٛژھنَس، نہ چھُس گارنَس میٛٲنۍ پٲٹھۍ۔ بہٕ چھُس سکوٗل گژھان، مےٚ چھِ اَتھ پٮ۪ٹھ تہِ پرٛژھان گَرِ، بہٕ چھُس واپَس یِوان، مےٚ چھِ تِژھ بٲرۍ تہِ پرٛژھان، ہُتہِ چھِم سکوٗلَس منٛز ماسٹر جی تہِ پرٛژھان، کٲم چھیا کٔرمٕژ، باقٕے چیٖز چھیا کٔرمٕژ۔ تہٕ أمۍ وٕچھ ترٛےٚ نفر، اَکھ وٕچھُن سُہ بٔنٛگرِ کٕنَن وول، یُتھُے أمۍ سُہ وٕچھ دِوان کرٛٮ۪کھ، "بٔنٛگرِ ہا، بٔنٛگرِ ہا"، تہٕ أمۍ دوٚپ، "ہاے، بہٕ تہِ آسہٕ ہا یِتھَے پٲٹھۍ، یہِ تہِ چھُ آزاد گلی گلی کوچہِ کوچہِ پھیران۔" یِتھَے پٲٹھۍ وٕچھ أمۍ بیٛاکھ اَکھ، یُس ہسا پارکہِ منٛز اوس زٔمیٖن کھنان۔ دوٚپُن، "یہِ تہِ چھُ آزاد، چاہے تاپھ چھُ، اَبَر چھُ، روٗد چھُ، یہِ ہسا چھُ کٲم پَنٕنۍ کران آزٲدی سان۔" تہٕ یِتھَے پٲٹھۍ وٕچھ أمۍ بیٛاکھ اَکھ نفر پَتہٕ ژیٖرۍ ییٚلہِ یہِ شۄنٛگنہٕ کھوٚت، أمۍ ترٛوو دارِ کِنۍ نظر، أمۍ وٕچھ سُہ چوکی دار اَکھ لالٹیٖن ہٮ۪تھ پھیران، یُس گلی گلی کوچہِ کوچہِ، دَپان، "وٕچھ تہٕ أمِس تہِ چھِ لالٹیٖن اَتھَس منٛز، یہِ تہِ چھُ پھیران آسان، أمِس تہِ چھُنہٕ کانٛہہ پرٛژھنَس۔ تہٕ بہٕ تہِ آسہٕ ہا یِمَے چیٖز، یِمَے آسہٕ ہا بہٕ تہِ، تہٕ مےٚ تہِ پرٛژھِ ہے نہٕ کٕہٕنۍ۔" تہٕ گوٚبریو، یہِ پویِم پٔر اَسہِ یَوٕ، تہٕ آز کَرو أسۍ اَمِکۍ سوال اَکھ زٕ۔ نمبر 1 سوال چھُ، Who is the speaker in the poem? Who are the people the speaker meets? What are they going? What are they doing? اَمیُک جواب چھُ، یعنی یہِ چھُ وَنان سپیٖکَر کُس چھُ یَتھ پویمہِ منٛز، یعنی وَنَن وول کُس چھُ اَتھ منٛز، کٔمۍ سٕنٛدِ ذٔریعہٕ چھِ یِوان یہِ پویِم وَننہٕ، سُہ وٕچھِو تۄہہِ۔ The speaker in this poem is a school going child. یہِ ہسا چھُ اَکھ سکوٗل گژھوُن اَکھ بَچہٕ اَکھ یہِ پویِم پیش کَران۔ Every day he happens to meet the hawker. یعنی کُس کُس اوس سُہ وٕچھان دۄہَے دۄہَے؟ اَکھ اوس سُہ وٕچھان سُہ ہاکَر، سُہ یہِ ہا یہِ بٔنٛگرِ کٕنَن وول، selling bangles, the gardener digging away at the garden، یُس بیٛاکھ وٕچھ أمۍ گارڈنَر اَکھ یُس زٔمیٖن اوس کھَنان، and the watchman watching the street all night، بیٚیہِ یُس واچ مین أمۍ وٕچھ چوکی دار یُس یِمَن سٹریٖٹَن پھیران اوس راتَس، چوکی دٲری کَران۔ گوٚو یہِ اَکھ۔ دوٚیِم سوال چھُ، What wishes does the child in the poem make? Why does the child want to be a hawker, a gardener or a watchman? دَپان، کُس چاہت ؤژھ أمِس بَچَس اَتھ پویمہِ منٛز پَران پَران، کُس چاہت باسیو تۄہہِ ؤژھ أمِس بَچَس، کیٛاہ چاہت ٲس أمِس؟ تہٕ أمۍ کُس کُس اوس وٕچھمُت؟ Pick out the lines in each stanza which tell us this. بیٚیہِ کٔڑِو اَمہِ پویمہِ منٛز، یِمو بَندو منٛز تِم لاینہٕ کٔڑِو، یِمَن منٛز یہِ خٲہِش چھُ کَران، بہٕ گوٚژھُس آسُن ہاکَر، بہٕ گوٚژھُس آسُن گارڈنَر، بہٕ گوٚژھُس آسُن واچ مین۔ شاباش، آنسَر چھُ اَتھ، The little child is innocent. دَپان لۄکُٹ بَچہٕ یُس چھُ آسان، یہِ چھُ اِنوسٮ۪نٛٹ، معصوٗم چھُ یہِ آسان۔ اچھا، he watches the people keenly around him. سُہ چھُ آسان پنٛنِس پانَس أنٛدۍ پٔکۍ لوٗکَن بَڑٕ کیٖنلی وٕچھان، بَڑٕ غورٕ سان وٕچھان۔ He is sick of checks on his movement. أمۍ سُنٛد بُتھ چھُ آسان، یہِ چھُ معصوٗمٕے آسان۔ He wants to enjoy the same freedom as do the hawker. یہِ ہسا چھُ یَژھان اَتھ منٛز کہِ تِتھَے پٲٹھۍ آزاد روزُن، یِتھ پٲٹھۍ ہسا یہِ اَکھ ہاکَر اوس، بیٚیہِ اَکھ گارڈنَر اوس، بیٚیہِ اَکھ واچ مین اوس۔ They do what they like. تِم ہسا ٲسۍ تہِ کران، یہِ أمِس پسنٛد یِوان اوس۔ The child says, یہِ ہسا چھُ وَنان بَچہٕ، دَپان، وٕچھ تِم لاینہٕ یِم اَتھ پویمہِ منٛز چھِ، یِمَن منٛز یہِ زٕ خٲہِش ظٲہِر کران چھُ۔ ییٚکیٛاہ گۄڈٕنِچ لاین چھِ، I wish I were a hawker spending my day in the road. بہٕ ہسا چھُس یَژھان، بہٕ گوٚژھُس آسُن یِہوٚے ہاکَر، میون دۄہ آسہِ ہے گُزران روڈَس پٮ۪ٹھ۔ دوٚیِم لاین چھِ، I wish I were a gardener digging away at the garden. بہٕ ہسا چھُس یَژھان، بہٕ گوٚژھُس آسُن گارڈنَر، بہٕ آسہٕ ہا کھَنان کُنہِ جایہِ پارکہِ منٛز آسہٕ ہا بہٕ زٔمیٖن کھَنان۔ ترٛیٚیِم لاین چھِ، I wish I were a watchman walking the street all night. بہٕ ہسا چھُس یَژھان، بہٕ گوٚژھُس آسُن واچ مین، چوکی دار، بہٕ ہسا آسہٕ ہا پھیران راتَس تمام سڑکَن، آسہٕ ہا بہٕ سٹریٖٹَن، گٔلیَن منٛز پھیران۔ تہٕ گوٚبریو، یِم چھِ أسۍ اَتھ سوال اَکھ زٕ، تہٕ یِم اِمپاٹنٛٹ سوال، یِم تُلِو تُہۍ کاپی پٮ۪ٹھ تہٕ بیٚیہِ کٔرِو یاد۔ آز گوٚو یُتُے، اِنشاء اللہ پَگاہ گوٚو بیٚیہِ باقیَن۔